گۄنہو کوٚرُس بہٕ آلوٗ، بس بے خبر بہٕ روٗدُس، بس بے خبر بہٕ روٗدُس۔ گۄنہو کوٚرُس بہٕ آلوٗ، بس بے خبر بہٕ روٗدُس، بس بے خبر بہٕ روٗدُس۔ مٔشراو گۄناہ مےٚ سٲری، دم ونی عطا خۄدایا، رحمت وسیع چھِ چٲنی، مٕژراو بر خۄدایا۔ در در گوٚوُس بہٕ زخمی، سۄشہِ ما کوٚرُم مےٚ کٲنٛسے، سۄشہِ ما کوٚرُم مےٚ کٲنٛسے۔ در در گوٚوُس بہٕ زخمی، سۄشہِ ما کوٚرُم مےٚ کٲنٛسے، سۄشہِ ما کوٚرُم مےٚ کٲنٛسے۔ عقلِ سلیم ژٕ وۄنۍ کر، دم ونی عطا خۄدایا، رحمت وسیع چھِ چٲنی، مٕژراو بر خۄدایا۔ نبیَس مےٚ نکھٕ ژٕ تھاوُم، ارمان بس یۄہے چھُم، ارمان بس یۄہے چھُم۔ بلالس، بلالس عطا ژٕ کر وۄنی جنتُک ٹھکانہٕ خۄدایا، رحمت وسیع چھِ چٲنی، مٕژراو بر خۄدایا۔ واجب الاحترام ناظم تبلیغ ضلع اسلام آباد، محترم و مکرم فضیلت الشیخ محمد الطاف لون حفظہ اللہ، صدر تحصیل لارنو، محترم و مکرم حافظ جاوید صاحب، امام صاحب مسجد ہذا و دیگر سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری تعریف ٲسِن رب کائناتس حق، سٲرٕے بزرگی، سٲرٕے برتری، سٲرٕے عظمت، سٲرٕے بڑٲیی رب العالمین سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلامن ہٕنٛز ڈٲلۍ ٲسِن بر ذاتِ خیر الانام احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ تُہۍ بوزان ٲسِو، ابا ہریرہ رضی اللہ تعالیٰ عنہس متعلق، وق روٗد کم اور تُہۍ بوزان ٲسِو کہِ پیغمبر صلی اللہ علیہ وسلم دیُت أمِس تیُتھ وظیفہٕ، یعنی دوٚپُس، ییٚتہِ کِس کُلِس ہیٚکہِ طوٗفان یِتھ، مگر یُس ژےٚ بہٕ وظیفہٕ دِمَے، یُس سُہ کُل دِیَکھ تَمہِ وظیفہٕ سۭتۍ، سُہ چھُ طوٗفان نِش بٔچِتھ، شیٖنہٕ نِش بٔچِتھ۔ تَتھ چھُنہٕ کٕہٕنۍ زَرٮ۪ر یِنہٕ وول۔ مگر أمۍ سٕے صاحبہٕ سٕنٛز رضی اللہ تعالیٰ عنہ سٕنٛز سیرت پکناوو برونٛٹھ، یِتھ کٔنۍ کہِ سٲنۍ اُستاد ٲسۍ وَنان، الطاف صٲب، یِمنٕے 10، 20، 25 مِنٹَن اندر کرو أسۍ شاگردانہ الفاظن اندر، علم چھُنہٕ تیوٗتاہ، نہ چھِ عمل، نہ چھِ عٲلم، نہ چھِ عٲمِل، مگر یہِ کینٛژھا وۄنۍ شاگردانہ الفاظن اندر آسہِ معلوٗم تہِ کرو تۄہہِ برونٛہہ کنہِ عرض کرنٕچ کوٗشش۔ أمِس صاحبہٕ سُنٛد ناو اوس اصل عبدالرحمان۔ عبدالرحمان اوس أمۍ سُنٛد ناو۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ اوس أمۍ سٕنٛز کنیت۔ اور یہِ لقب، یہِ کنیت، اتھ تہِ چھُ وجہ، اتھ تہِ چھُ پٔتۍ کِنۍ اکھ ایویڈنس موجود۔ أمِس کیازِ دیُتُکھ لقب ابو ہریرہ رضی اللہ تعالیٰ عنہ؟ ابو چھُ ونان عربی پٲٹھۍ مٲلِس، ہریرہ گوٚو برٛور۔ زٕ روایتہٕ چھِ أمِس متعلق۔ اکھ روایت چھِ، بہٕ ہسا اوسُس اکہِ ساتہٕ جب رچھان۔ جب رچھان رچھان پیٚیہِ مےٚ یِمن برٛارِ بچن کُن نظرا۔ اور یِم تُلۍ مےٚ پننٮ۪ن اتھن اندر، یِم لٔگۍ مےٚ انتہٲیی زیادٕ خۄش۔ یِمو نیوٗ مےٚ، یِمو برٛارِ بچو دِل، یِم رٔٹۍ مےٚ پننِس سیٖنس سۭتۍ۔ یِم أنِم اتھس اندر، ووتُس بستی اندر، محلس اندر، اتہِ وُچھُس بُزرگو، جوانو، لۄکٹیو، بڑیو، یِمو وُچھ میانٮ۪ن اتھن اندر برٛٲرۍ۔ اور یِمو دیُت مےٚ امی ساتہٕ لقب ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اکھ روایت۔ بیٚیِس روایتس اندر کہِ اسلام کِس دٲیرس اندر یِنہٕ پتہٕ آوُس بہٕ اکہِ ساتہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر بہٕ چھُس نہٕ یتھ حالتس اندر آمُت کینٛہہ۔ مےٚ چھِ کمل ؤجمٕژ، مےٚ چھِ کمل ؤجمٕژ پننِس جسمس، مگر زانوِ ادب گوٚوُس تَتھ کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام گزارنہٕ پتہٕ، کلام گزارنہٕ پتہٕ، أمۍ برارِ بچن کٔر آواز در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن گٔے مخاطب پیغمبر صلی اللہ علیہ وسلم، اے عبدالرحمن، اے میٲنِس خدمتس اندر یِنہٕ والہِ، ون سا جگرا، ون سا یہِ کٔمۍ جانورن کٔر آواز؟ مےٚ چھُ باسان چانہِ ژادرِ أنٛدرۍ کِنۍ چھُ بیور۔ دوٚپُن، ضروٗر یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ حض کتھس اندر بیور یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، عبدالرحمن، ژٕ چھُکھ برارٮ۪ن سۭتۍ محبت کران، ژےٚ چھِ برٲرۍ خۄش رگن رچھِنۍ، ژٕ چھُکھ یِمن پننِس سیٖنس سۭتۍ جاے دِوان۔ ول سا لقب دی محمد رسول اللہ۔ ژٕ گوٚوُکھ أزکہِ پٮ۪ٹھ چون لقب ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ابو گوٚو مول، ہریرہ گوٚو برٛون۔ آز یِہوٚے چھِ بیک گراوُنٛڈ ہسٹری۔ کتھ؟ ییٚلہِ أسۍ بخاری کھُلاوان، ییٚلہِ أسۍ مسلم کھُلاوان، ییٚلہِ أسۍ ترمذی، ابن ماجہ، ییٚلہِ أسۍ باقٕے اسلٲمی کُتُب کھُلاوان، اَسہِ گژھن بار بار اَکوے صحابی نظرِ۔ سُہ گوٚو یِہوٚے صحابی روایت کرن وول ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، یِہوٚے صحابی، مگر شرف دیُتُس پروردگارن، عزت دیُتُس پروردگارن۔ چھُو معلوم، یتھ جامعس اندر جمع گژھن والیو، یِم کلمات یور بوٗزِوٕ، یِم کلمات ییٚتہِ بوٗزِوٕ، بظٲہِر آسہٕ بہٕ کمزور، بظٲہِر آسہِ میٲنۍ عمل کمزور، علم کمزور، مگر یہِ کینٛژھا ونو تہِ چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ۔ مختلف روایت، 5376 حدیث مبارکن روایت کرن وول۔ مگر کر؟ تۄہہِ چھو پتہ یہِ کِتھ کٔنۍ آو اسلام کِس دٲیرس اندر؟ یہِ گوٚو دعوت قبول کرن۔ کٔمۍ سٕنٛز؟ طفیل بن عمر الدوسی رضی اللہ تعالیٰ۔ کُنہِ دۄہ ونو تٔمِس متعلق۔ مگر ییٚلہِ وۄنۍ دعوت گوٚو قبول کرن، امہِ پتہٕ أمِس اوس شوق، أمِس اوس ذوق۔ یہِ گوٚو اکہِ دۄہ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اکوے چھُم دِلس اندر طمع، یہِ طمع گوٚژھُم جمع انُن پروردگار۔ عرشہِ والہِ، ژےٚ چھُے سانہِ دِلُک حال معلوم، ژےٚ چھُے ییٚمہِ جماعت سُنٛد حال معلوم۔ مختلف افرادن آسن مختلف حاجات۔ اڑٮ۪ن آسہِ کورِ ہُنٛد مسلہٕ، اڑٮ۪ن آسہِ گوٚبرٕ سُنٛد مسلہٕ، اڑٮ۪ن آسہِ بے روزگٲری ہُنٛد مسلہٕ، اڑٮ۪ن آسہِ قرض دٲری ہُنٛد مسلہٕ۔ مگر اے قرضس نکھوت کرن والہِ پروردگار، اے تنگ دستی دوٗر کرن والہِ پروردگار، دِ آز سانہِ وِرگٔمژِ نایہِ تار۔ سوز بیمارن شفا، یِم لا علاج بیمار تِمن شفا۔ یتھ اندر پنُن محترم حافظ جاوید صٲب، یِم تہِ بیمار، یِمن تہِ کٔرِن شفایہِ کامل عطا پروردگار۔ آمین یا رب العالمین۔ دپان، یہِ طمع گوٚژھُم جمع انُن پروردگار۔ ون سا یارا، دوٚپُن، یہِ کینٛژھا تُہنٛدِ زبٲنہِ مُبارکہٕ نیرِ، اطمینانِ قلب چھُم، یہِ چھُ سورُے قولوا قولا سدیدا۔ یہِ چھُ حقُک کلام یا رسول اللہ۔ مگر یہِ کینٛژھا تُہۍ ؤنِو، یہِ گوٚژھُم پننِس سیٖنس اندر روزُن محفوٗظ۔ فرمووُس رسول اللہ، بچھاو ژادر، بچھاو ژادر۔ راوی دپان، اکھ دوٚس تُج رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ کلمات گٔے منگان الی اللہ، اکھ دوٚس تُجکھ تہٕ ترٲوٕکھ اتھ ژادرِ اندر۔ بیٛاکھ دوٚس تہِ تُجکھ، کلماتن ہٕنٛز ترٲوٕکھ اتھ ژادرِ اندر۔ بیٛاکھ دوٚس تہِ تُجکھ، کینٛہہ کلمات پٔرِکھ، ترٲیِکھ اتھ ژادرِ اندر۔ امہِ پتہٕ مۄکلٲیِکھ یِم چیٖز کٔرِتھ۔ امہِ پتہٕ دوٚپُکھ ابو ہریرہ رضی اللہ تعالیٰ عنہس، تُل یہِ ژادر تھوٚد، ول پننِس جسمس۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ ونان، یہِ چھِ ساعت، یہِ چھِ گھڑی، یہِ چھُ تمہِ دۄہُک لمحہٕ، یہِ امہِ پتہٕ اوس بیان کران میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار، امام اعظم محمد رسول اللہ۔ یہِ کینٛژھا ٲسۍ امہِ پتہٕ بیان کران، تہِ اوسُم پننِس سیٖنس اندر روزان محفوٗظ۔ نکاح کوٚرُن واریاہ ژیٖرۍ، ویٹھۍ ویٹھۍ پوینٹ چھُسو تۄہہِ بہٕ ونان۔ ویٹھۍ ویٹھۍ پوینٹ۔ نکاح کوٚرُن واریاہ ژیٖرۍ، پرٛژھناس، ایو نکاح ہا چھُ ٹوٹھ سنت رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کیازِ نکاح کران؟ ژٕ کیازِ نکاح کران؟ دوٚپُن، اگر نکاح کرٕ، خبر خاندارِنۍ ما تھایم پانس سۭتۍ آوُر، اولاد ما تھاینم آوٕرۍ، کورِ ما تھاینم آوٕرۍ۔ یِتھ کٔنۍ چھُم زیادٕ وق میلان در خدمتِ رسول اللہ۔ ییٚتہِ چھُس گرِ نٮ۪بر نیران، واتان چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتی چھُس انتظارس روزان، اما سنا کیٛاہ کرن بیان محمد رسول اللہ۔ پتہٕ چھُ عیال، پتہٕ چھُ دُنیہٕچ لوہ لنگر، یہِ ما تھایم آوٕرۍ پننِس کتھ سۭتۍ، معاملاتن سۭتۍ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہس متعلق چھُ آمُت، یہِ اوس اصحابِ صفن اندر۔ اصحابِ صفہ گٔے تِم، یِہٕنٛز ریسپانسبلٹی ٲس مُسلمانن مٹہِ کھیاوناونٕچ تہٕ چاوناونٕچ۔ یعنی کھٮ۪ن چٮ۪نُک انتظام ٲسۍ أمِس خٲطرٕ کران مُسلمان۔ کھٮ۪ن چٮ۪نُک انتظام ٲسۍ کران أمِس خٲطرٕ۔ یِم ٲسۍ قریٖبٕے بیٚہوان مسجد نبویس اندر۔ یعنی یِہنٛدِ خٲطرٕ اوس الگ پورشن آسان مسجد نبویس اندر، ییٚتھس اصحابِ صفہ ٲسۍ شُمار گژھان۔ واتنٲیِن یتھ جماعتس پروردگار، واتنٲیِن ونن وٲلِس تہٕ بوزن والٮ۪ن پروردگار۔ الہی آسنا ساعتِ اجابت مکس کُن نیرہا بہرِ زیارت۔ مگر امہِ پتہٕ نہ پرُس نہ یُہُس، آیندٕ تھاوو وۄمید انشاءاللہ۔ اگر نہٕ زیارت بیت اللہ کرو، عمرُکُے دروازٕ کھولہِ ونن وٲلِس تہٕ بوزن والٮ۪ن خٲطرٕ پروردگار۔ مگر ییٚلہِ حرمس اندر واتو، کعبۃ اللہس کُن تراوو نظر، أچھن شہجار میلم تور وٲتی، دلچ دُبراے ژلہم ہجر ڈیٖشِتھ۔ واے کیٛاہ منظر آسہِ ہا، واے کیٛاہ گھڑی آسہِ ہا، ییٚلہِ طواف کرہو کعبۃ اللہس، اتی دِمہو نٔنِس آسمانس اندر ناد، لبیک اللہم لبیک لا شریک لک لبیک۔ ییٚلہِ مکہ المکرمہ اندر نیرہاو، واتہاو مدینہ منورہ، سلام گزارہاو، پننِس دل کِس قرار، پننِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ۔ ییٚلہِ مزارِ بقیع وٕچھاو، ییٚلہِ مقامِ ابراہیم وٕچھاو، عرش والہِ غروبِ آفتاب ہیوٚتُن قریب واتُن۔ وٕنکیٚس کر تہٕ سٲری سٲنۍ دعا پننہِ دربارٕ قبول۔ آمین یا رب العالمین۔ بہٕ ہسا اوسو بیٚہوان مسجد نبوی سی قریب۔ یہِ دپان پانے مہاجر تہٕ انصٲرۍ۔ مہاجر تِم گٔے مکہٕکۍ روزن وٲلۍ، انصٲرۍ گٔے مدیٖنٕکۍ روزن وٲلۍ۔ دپان ونہٕ ہو، مےٚ کیازِ اوس امہِ اسلامٕچ فہم دِژمٕژ پروردگارن؟ لُکن ٲس زٔمیٖن سوٗزمٕژ پروردگارن، لُکن ٲس دولت سوٗزمٕژ پروردگارن۔ مکہٕکۍ لُکھ ٲسۍ کپڑ تجارتس اندر آوٕرۍ، یِم ٲسۍ باقٕے ممٲلکن گژھان تجارت کرنہٕ خٲطرٕ۔ نہ کار، نہ اوسُم سرمایہِ تیوٗتاہ، نہ اوسُم کپڑ تجارت۔ ونہو مےٚ کیازِ آو زیادٕ موقعہٕ؟ ییٚلہِ گرِ اوسُس واریاہس کالس بیٚہوان، پتہٕ اوسُس ژلان ژلان یِوان در خدمتِ محمد رسول اللہ۔ ییٚلہِ وۄنۍ مدیٖنہٕ ووتُس، مدیٖنٕکۍ لُکھ وٕچھِم کھٔزٕر تجارت زیادٕ پہمتھ کران، تتہِ تہِ اوسُس ژلان ژلان یِوان در خدمتِ رسول اللہ۔ مگر تھزر تہِ وقار کیٛاہ دیُتُس رۄبِ کائناتن۔ ییٚلہِ أمۍ سٕنٛز سیرت چھِ پران، ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛز سیرت، ییٚلہِ وۄنۍ واریاہ ہیٚچھُن، واریاہ گوٚو زانوِ ادب تاہ کرنہٕ پتہٕ نبی اکرمس نِش صلی اللہ علیہ وسلم۔ بہٕ چھُسو تۄہہِ ویٹھ ویٹھ ونان، یتھ سیرتس لگہِ واریاہ ٹایم۔ اکہِ دۄہ گوٚو عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دۄہ گوٚو بخاری کتاب الفضائل، بخاری کتاب الفضائل دپان، كنت أدعو أمي إلى الإسلام۔ اکہِ دۄہ دوٚپ مےٚ ماجہِ، موجہِ، یہِ ژٕ کران یہِ نہٕ ٹھیٖک۔ کیازِ نہٕ ٹھیٖک؟ وهي مشركة، سۄ ٲس مُشرِک، تٔمِس اوس نہٕ اسلام فکرِ توٚرمُت، تٔمِس اوس نہٕ رسول توٚرمُت فکرِ صلی اللہ علیہ وسلم۔ موجہِ، بہٕ چھُس آسان در خدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادبہٕ سان گٔژھ پننِس مٲلِس ماجہِ سۭتۍ کتھ کرٕنۍ۔ ادٕ چھنہٕ موج ہیٚچھن واجِنۍ۔ آ، میانہِ ماجہِ گوٚو وٕنکیٚس کلُک مس تہِ سفید۔ مےٚ چھِ ماجہِ کھۄرن گٔمژٕ پوٗنوٕ، مےٚ چھِ ماجہِ اتھن گٔمژٕ پوٗنوٕ۔ تٔمِس ترِ وٕنکیٚس میٲنۍ کتھ فکرِ؟ تٔمِس زن دپہٕ بہٕ، تشہدُک ٲخری دعا کر یاد، یُس شیخ البانیَن اوٚن صفت الصلاۃ النبوی اندر۔ تٔمِس گژھِ یاد؟ گژھِ یاد؟ مگر کوٗشِش چھِ کرٕنۍ، کوٗشِش چھِ کرٕنۍ۔ دعوت چھَنہٕ ترٛاوٕنۍ۔ أمِس ماجہِ آسہِ نہٕ توٚرمُت 10 ؤرِین توحیٖدٕے فِکرِ۔ پاگل نہٕ وَنُن، مٔژ نہٕ وَنٕنۍ، باورٕ نہٕ وَنُن، یہِ نہٕ وَنُن بٔڑِتھ چھَکھ ڈَلیمٕژ، یہِ نہٕ وَنُن بے عقل چھَکھ، زندگی چھَتھ ضایع کٔرمٕژ۔ أدعو أمي إلى الإسلام، بہٕ ہسا گوٚوُس پننہِ ماجہِ دعوت دِوان اسلامس کُن۔ ہے موجہِ، یہِ نشایا تہٕ زیبا نشان۔ مگر أمِس روٗدٕے نہٕ پانس تام، أمِس روٗد نہٕ پانس تام۔ دپان، یہِ گٔے بُرٕ بل ونان، میٲنِس دِل کِس قرار، میٲنِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ۔ روٗز دعوت تہِ أتتھٕے، روٗد کلام تہِ أتتھٕے۔ دپان، مےٚ کیازِ سا دِژ ماجہِ دعوت؟ مےٚ دوٚپ، واے، وۄنۍ کتھ خدمتس اندر گژھٕ؟ واے، بہٕ کیازِ گوٚوُس ماجہِ یِم کلام ونان؟ مےٚ ونیاوُن بُرٕ بل تہٕ گیاو ٹھیٖکھٕے، مگر یہِ گٔے بُرٕ بل ونان امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماجہِ نِش رُکیووُس نہٕ، دوان دوان آس، زانوِ ادب گوٚوُس تاہ کران در خدمتِ رسول اللہ۔ گۄڈنیُک کلام ووٚنُن اَمہِ پتہٕ رسول صلی اللہ، فادعوا اللہ، نہ حض تُہۍ چھِو مستجاب الدعوات، نہ حض تُہنٛدِس دُعاہس شرف، نہ حض تُہنٛدِس دُعاہس پانہٕ عزتُک دستار گنڈن عرشہِ وول۔ فادعوا اللہ، کرکھ نا میانہِ ماجہِ خٲطرٕ دُعا یا رسول اللہ صلی اللہ۔ کیٛاہ حض یارا، یِنہٕ والیا، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ گٔیاوُس ماجہِ تۄہہِ مُتعلق ونان۔ تٔمۍ دوٚپ، ہُتھ تہٕ یُتھ مجنوٗن چھُے محمد رسول اللہ۔ مےٚ مہٕ دِژ تٔمۍ سٕنٛز دعوت، مےٚ مہٕ دِژ تٔمۍ سٕنٛز دعوت۔ راوی دپان، دستہِ مُبارک تُلۍ تھوٚد رسول اللہ صلی اللہ علیہ وسلم۔ اتی گٔے دُعا منٛگان، اللہم اہد اُمَّ ابو ہریرہ۔ عرش والیو، دُعا منٛگن وول محمد رسول اللہ، زارٕ پار کرن وول خاتم النبیین محمد رسول اللہ۔ پروردگارا، کر سا ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِ ماجہِ ہدایت۔ دپان، دُعا مۄکلووُکھ منٛگِتھ، پیغام مٲلِس ماجہِ سۭتۍ احسن طریٖقس اندر پیش یُن، ماجہِ نہٕ روب کرُن، ماجہِ نہٕ تِم الفاظ ونٕنۍ۔ اگر موج دپی، گوٚبرا، مےٚ نہٕ خۄشی لگان بتہٕ کھٮ۪وان کھٮ۪وان چون موبایل چلاوُن۔ اگر موج ونی، گوٚبُر میون، ترٛیٚیہِ لٹہِ دیُتمے آلو کمرٕ منٛز، کیازِ چھُکھ نہٕ بۄن وسان؟ ماجہِ نہٕ ونُن موجہِ تفریق تُلُتھ، ہتا أمۍ سٕنٛز ماجہِ ہا، أمۍ سٕنٛز عظمت ہا تران تیٚلہِ فکرِ، ییٚلہِ گوٚبُر أمِس پانہٕ قبرِ اندر والان۔ دپان، واے موج گٔژھٕم کُنہِ طریٖقہٕ یِنۍ، بہٕ روزہس خدمت کران یتھ کائناتس اندر۔ یہِ چھِ موج، أمِس نہٕ تِم الفاظ ونٕنۍ۔ دپان درٛاوُس، فخرجت مستبشرا بدعوۃ النبی اللہ۔ دپان خوشی خوشی درٛاس، اسان اسان درٛاس در دربارِ محمد رسول اللہ۔ خوشی خوشی کیازِ درٛاو؟ مےٚ دوٚپ، ضروٗر کھولہِ آز میانہِ ماجہِ ہُنٛد سیٖنہٕ پروردگار۔ مےٚ چھُ معلوٗم، یہِ چھُنہٕ دُعا کرن وول عام اِنسان، یہِ چھُنہٕ دستہِ مُبارک تُلن وول عام اِنسان، یہِ چھُ امام اعظم محمد رسول اللہ۔ فخرجت مستبشرا بدعوۃ النبی اللہ، خوشی خوشی درٛاس، اسان اسان درٛاس۔ مےٚ دوٚپ، ضروٗر انہِ میٲنِس باغس بہار پروردگار۔ درٛاوُس، قریب ووتُس پننِس گرس، قریب ووتُس، دپان، دروازٕ ترٛووُم یَلہٕ، ماجہِ باسیو گوٚبُر آو، ماجہِ پرٛزنوو گوٚبرٕ سٕنٛز آواز، ماجہِ پرٛزنوو کھۄرن ہٕنٛز آواز، ماجہِ پرٛزنوو دروازٕ ترٛاوُن۔ أمۍ دِژ أنٛدرَے کرٛٮ۪کھ غسل کران کران، یِنہٕ والہِ، ژٕ چھُکھا ابو ہریرہ رضی اللہ تعالیٰ عنہ؟ یِنہٕ والہِ، ژٕ چھُکھا ابو ہریرہ رضی اللہ تعالیٰ عنہ؟ آ امی جان، بہٕ چھُس چون نیٚچُو ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ انتظارٕے کٔرۍزِ گوٚبرا، أتھی پرٛٲرۍزِ۔ چٲنۍ موج چھِ غسل خانس اندر غسل کران۔ دپان، غسل مۄکلووُن کٔرِتھ، ماجہِ ترٛوو غسل خانُک دروازٕ۔ بہٕ چھُس ماجہِ ہٕنٛدِس کلس کُن ترٛاوان نظرا، اتہِ چھُس وٕچھان ماجہِ مستس آب وسان، بیٚیہِ چھُسس وٕچھان أمِس گوٚمُت ڈُپٹہٕ تھاوُن کلس اوٚڑُے مشربٕے، أمِس گٔمٕژ دٔج تھاوٕنۍ کلس مشربٕے۔ دپان، یُتھُے یہِ نٮ۪بر نیران، یہِ دپان، ابو ہریرہ، مےٚ ہاوتن محمد رسول اللہ۔ گوٚبُر میون، مےٚ کرناو تہٕ رویہِ مُبارکٕے زیارت۔ بہٕ چھُسے اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یِم الفاظ بوٗزِتھ ماجہِ نِش رُکیووُس نہٕ۔ ماجہِ نِش رُکیووُس نہٕ۔ فخرج الی رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ آوُس خدمتس اندر، دوٚپُن، لگہٕ ہا چٲنِس دُعا کرنس یا رسول اللہ۔ نہ حض، یُتھُے دُعا کوٚرُکھ، گرٕ ووتُس، ماجہِ ہُنٛد سیٖنہٕ کھوٗلمُت رۄبِ کائناتن۔ رۄبہٕ یِتھ کٔنۍ أمۍ سٕنٛدِ ماجہِ ہُنٛد سیٖنہٕ کھولُتھ، کھول آز سانٮ۪ن گرٕکٮ۪ن ہُنٛد سیٖنہٕ، ترٛاو تِمن اندر حُبِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز وٲژ، یہِ حض أتھۍ پٮ۪ٹھ کرو اختتام۔ دُعا کرنٕچ چھنہٕ ضروٗرت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔